یتھ کیٛاہ چھِ ونان کٲشِرۍ پٲٹھۍ؟ دِیِو امیُک جواب تہٕ زیٖنِو نقد انعامات۔ آز دِمو أسۍ پانٛژن صحیح جواب دِنہٕ والٮ۪ن دوستن کیش پرائزز۔ السلام علیکم ورحمۃ اللہ۔ تُہۍ چھِو وٕچھان مُنیٖر سپیٖکس فیس بُک پیج تہٕ بیٚیہِ چھِو وٕچھان اَتھ سۭتۍ سۭتۍ مسٹر کٲشُر یوٗٹیوٗب چینل۔ تیٚلہِ تہٕ آز، یہِ چھُ ییٚمہِ سیٖریٖز ہُنٛد ژوٗرِم ویٖڈیو۔ تہٕ آز کرو أسۍ کتھ حفاظتہٕ کٮ۪ن آلن مُتعلق تہٕ وٕچھو تارِ پٮ۪ٹھ شروٗع گوٚمُت حفاظتہٕ کٮ۪ن آلن ہُنٛد یہِ سفر کِتھٕ ووت ماڈٲرٕن تہٕ آٹومیٹک لاکسن پٮ۪ٹھ۔ کٔشیٖر، یَتھ منٛز جوٚم تہٕ لداخ تہِ شٲمِل اوس، ٲس گۄڈٕ گۄڈٕ پزے پِرٕ تہٕ بیٚیہِ ریٚشین ہٕنٛز وٲر۔ ییٚتہِ ٲسۍ نہٕ تھپل لُکھ بسان، اسی لیے اوس نہٕ پٮ۪وان لُکن حفاظتہٕ باپتھ گنڈٕ گنڈٕ کرٕنۍ۔ اما پوٚز معموٗلی تہٕ شرطہٕ باپتھ ٲسۍ لُکھ گامن منٛز گاسوٗ رز تہٕ شہرن منٛز سٕتلہِ ہٕنٛز رز برن گٔنڈِتھ تھاوان۔ یُتھ یُتھ ٹھٔگِل بڑان روٗز، کٲشرٮ۪و تہِ کوٚر حفاظتی آلہٕ بناونس منٛز پننہِ ہُنرُک تھٮ۪کُن لایق مُظٲہرٕ تہٕ سانیو کھارٕ بایو بنٲے رنگہٕ رنگہٕ حفاظتٕکۍ تۄتمہٕ تہٕ شروٗعات گٔے کاوِ سۭتۍ، یُس شِستُروٗ تہٕ سٮ۪ٹھاہ مضبوٗط اوس آسان۔ تہٕ اَتھ دوران کوٚر کٲشرٮ۪و چھانو تور ایجاد۔ یہِ اوس ہَچوٗ آسان۔ اَمہِ تارِ سۭتۍ ٲسۍ لُکھ برنٮ۪ن تہٕ دارٮ۪ن أنٛدٕرۍ کِنۍ ٹھوٚر تھاوان۔ اَمہِ علاوٕ ٲسۍ کُنہِ کُنہِ جایہِ یِمن دروازن أنٛدٕرۍ کِنٮ۪تھ ہَچوٗ فالو تہِ یِوان ڈَکھِ تھاونہٕ۔ تہٕ اَمہِ پتہٕ ووت زمانہٕ کرٮ۪ن ہُنٛد۔ یہِ اوس دروازن دۄن پٹٮ۪ن یِوان لاگنہٕ تہٕ أتھۍ اوس یِوان پتہٕ رزٕ گنڈ کرنہٕ۔ زمانہٕ گوٚو برونٛہہ پکان تہٕ کٲشرٮ۪و کٔر ہانکل ایجاد۔ اَمہِ ہانکلہِ سۭتۍ ٲس یِوان پیٹٮ۪ن، دارٮ۪ن تہٕ دروازن حفاظت کرنہٕ۔ ہانکلہِ سۭتی وٲژ کٔشیٖرِ اندر چُٹِک۔ چُٹِک چھےٚ کٔشیٖرِ انگلینڈ پٮ۪ٹھ وٲژمٕژ۔ اما پوٚز یِم ہانکلہٕ بنٛد تھاونہٕ باپتھ آیہِ پتہٕ کٔشیٖرِ اندر قُلُف بارسس۔ قُلُف چھُ کٲشرٮ۪ن ایرانُک دیُت تہٕ اتھ چھِ فارسی یس منٛز قُفل ونان تہٕ کٲشرٮ۪و پھُٹرو یِہے لفظ تہٕ بنووہس قُلُف۔ یِم چھِ تِم آلہٕ یِم امہِ کتھِ ہٕنٛدۍ ثبوٗت چھِ زِ سانٮ۪ن کٲشرٮ۪ن کھارن کُس دٮ۪ماغ چھُ اوسمُت۔ کٲشِرۍ قُلُف ٲسۍ رنگہٕ رنگہٕ تہٕ ڈیزاینہٕ ڈیزاینٕکۍ آسان تہٕ اتھ بناونس پتہٕ اوس سٲنِس کھارس واریاہ محنت تہٕ واریاہ دٮ۪ماغ پٮ۪وان لڑاوُن۔ أسۍ ٲسۍ لۄکٕٹۍ آسان ییٚتہِ، یِم ٲسۍ اتھ بناوان سُہ گۄڈٕ سایڈس سُہ گیرٕ، تتھ چھِ ونان گیرٕ۔ پتہٕ ٲسۍ بناوان سُہ ربہِ ہُنٛد سُہ ژۄچوُر ہیوٗ۔ مےٚ چھُ پانہٕ بنومُت۔ أسۍ برونٛٹھ تِم بَٹہٕ، تِمن نِش اوس بنان، تَتھ ٲسۍ وَنان سُہاک۔ کٲشِرۍ پٲٹھۍ ٲسۍ تَتھ وَنان واوَتھ۔ سۄے ٲسۍ پَتہٕ تَتھ ترٛاوان، بیٚیہِ ٲسۍ ترٛاوان تَتھ، ٲسۍ اَنان اَتہِ اَمرا کٔدلہٕ اَکھ سُہاک تہٕ بیٚیہِ ٲسۍ اَنان یہِ ہسا یہِ سَرتَل۔ سُہ ٲسۍ تَتھ ترٛاوان تَتھ گیرَس پٮ۪ٹھ، ٲسۍ سُہ لاگان رَبہِ ہُنٛد ژۄچوُر، یِتھ پٲٹھۍ ٲسۍ دِوان تاو، تَتھ اوس لَگان واٹھ۔ یہِ ویلڈِنٛگ قٕصہٕ اوس نہٕ کینٛہہ۔ یُتُے یوت نہٕ کینٛہہ، یِمن قُلفن ہٕنٛز کُنٛز تہِ ٲس آسان بڑٕ خوٗبصوٗرت تہٕ ڈیزاینہٕ دار۔ تَتھ ٲس نہٕ لگان تَمہِ وقتہٕ کُنٛز بیٚیہِ سٕنٛز کینٛہہ۔ دپان، پتھ کالہِ ٲسۍ وانن ہٕنٛز حفاظتہٕ باپتھ فالو پچن پٮ۪ٹھ یِوان فالو گنڈنہٕ۔ یہِ اوس شِستُروٗ راڈ آسان، یُس دۄنوٕیو طرفو کرٮ۪ن منٛز بنٛد تھٲوِتھ قُلفس سۭتۍ گنڈنہٕ ٲس یِوان۔ پتہٕ ووت زمانہٕ شٹلن ہُنٛد۔ یِم شٹر چھِ آز کل عام گٔمٕتۍ۔ آز کل چھِ دُکاندار یِمنٕے شٹلن زیادٕ پہمتھ ترجیح دِوان تہٕ لُکھ چھِ گرن اندر مُختٔلِف ڈیزاینٕکۍ ہل دراز تہٕ میگنیٹس پٮ۪ٹھ چلن وٲلۍ آٹومیٹک لاکس استعمال کران۔ یہِ کتھ چھِ سنٕنۍ لایق زِ یُتھ یُتھ زمانس منٛز ٹھٔگِل بڑان روٗز یا ژُرن ہٕنٛز کھۄٹہٕ بیٚچہِ بڑان روزٕ، حفاظتی آلن منٛز تہِ آیہِ تبدیلی روزان۔ تہٕ وٕنکیٚس چھِ أسۍ وٕچھان مُختٔلِف نوعیتٕکۍ تہٕ مُختٔلِف قٕسمٕکۍ یِم حفاظتی آلہٕ، یِم زن أسۍ گرس سۭتۍ سۭتۍ گرٕ نٮ۪بر استعمال چھِ کران پننٮ۪ن چیٖزن ہٕنٛز رٲچھ راوٹھ کرنہٕ تہٕ بیٚیہِ حفاظتہٕ باپتھ۔ تہٕ یہِ اوس أزیُک ایپیسوڈ۔ وۄمید چھِ کران یہِ سیریز تیٚلہِ تہٕ آز آسہِ تۄہہِ پسنٛد یِوان۔ یِم ویڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرِو اَسہِ مدد، یِمن پٮ۪ٹھ لایک، شیئر تہٕ کمنٹ کٔرِتھ۔ تُہُنٛد اکھ کمنٹ یا تُہُنٛد اکھ لایک چھُ یہِ ساسہٕ بٔدٮ۪ن لُکن تانٮ۪تھ واتناونس منٛز اَسہِ مدد کران۔ تہٕ وۄنۍ پٔتمہِ سوالُک جواب۔ پٔتمِس ایپیسوڈس منٛز اوس اسہِ پرٛژھمُت، گاشہِ برور کتھ چھِ ونان؟ کٲشِر پٲٹھۍ چھِ گاشہِ برور ونان آفتاب کِس گاشس۔ اتھ چھُ واریاہو صحیح جواب لیوٚکھمُت۔ امہِ اپُز پانٛژن خۄش نصیٖب دوستن ہٕنٛدۍ ناو چھِ سکریٖنس پٮ۪ٹھ۔ یِمن ینامہٕ سٮ۪ٹھاہ سٮ۪ٹھاہ مُبارک تہٕ یِمن یی سانہِ طرفہٕ میسیج تہٕ یِم دِن اسہِ اکاؤنٹ ڈیٹیلز، تاکہِ یِمن یِیہِ سانہِ طرفہٕ کیش پرائز جلد از جلد ٹرانسفر کرنہٕ۔ بِہِو خۄدایس حوالہٕ۔